آز چھِنہٕ مٔمی گرِ کِہیٖنۍ، آز پیوٚو سورُے کینٛہہ پانَے رَنُن۔ تو آملیٹ تہِ بَنوو مےٚ۔ او بھائی۔ پٔتۍ کِنۍ یہِ، مےٚ چھِنہٕ حظ باسان منٛزَس، ژےٚ چھِ منٛزَس ٹھیٖک؟ أمِس ہا گٔے اَتھ ہا چھِ پٔتۍ کِنۍ تھوڑا وۄکھ، تَوَے۔ اَتھ ہسا منٛزَس گژھِ اَسہِ، بیٚہہ حظ مےٚ۔ پوٚز یہِ پوٚز۔ یوکُن ہاو نہٕ وے۔ کر تھَپھ۔ کۄکَر اَتھ ژٔج یا ژَلہِ دارِ کِنۍ۔ پکڑو، پکڑو، پکڑو۔ بہٕ گوس بڈگام اَکہِ پھِرِ یارٕ سُنٛد، تو تِم چھِ وَنان کورِ کٔٹ، ہاں؟ ہے، ژٕ کَم منٛدچھان کۄکَر رَٹا رَٹا؟ Hey guys, السلام علیکم، welcome back to my channel. I hope آپ سب اچھے سے ہوں گے۔ Welcome back to Facebook page. آج میں ولاگ سٹارٹ کر رہا ہوں راسک بھائی کے چینل سے۔ آپ لوگ میرے کو جانتے ہی ہوں گے میں کون ہوں۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲلِم ٹھیٖک۔ آزُک ولاگ سٹارٹ کرنہٕ برونٛٹھ چھُ تۄہہِ اکھ لۄکٕٹ رِکویسٹ، اگر تُہۍ آزُک ولاگ میٲنِس فیس بُک پیجس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل کٔرۍزیو ضروٗر سبسکرایب، تاکہِ تُہۍ روٗزِو میٲنۍ سوشل میٖڈیا فیملی سۭتۍ جُڑِتھ۔ راتھ اوسُس بہٕ آمُت فرینڈ سُنٛد، تو أمۍ کَرے مےٚ اِنوایِٹ، ووٚنُن، "ژےٚ چھِ میٲنۍ دعوت"، لیکن راتَس اوسُس بہٕ فاقے، أمۍ اوٚن بَتہٕ ژیٖرۍ ہاکَس سۭتۍ۔ کٔژِ بجہِ کھیوٚو ژےٚ بَتہٕ؟ 11:30 کھیوٚو ژےٚ راتھ؟ 11:30 کھٮ۪نوونَس بہٕ أمۍ بَتہٕ۔ بھائی، آج چلتا ہے۔ ہاکَس سۭتۍ۔ بہٕ چھُسو مذاق کران۔ 11:30 اگر بَتہٕ کھٮ۪مو، سُہ چلان یار۔ بہٕ چھُسو مذاق کران، احسان بھائی نا بہت اچھا آدمی ہے۔ تو وۄنۍ چھا مےٚ گَرٕ گژھُن؟ ہاں۔ بہٕ بیٚہمو، یہِ چھُ وَنان، "ژٕ نیر گَرٕ۔" تو وۄنۍ نیرو گَرٕ۔ تو جی، ولاگ کٔرۍزیو اینڈس تام واچ۔ اس سے پہلے میں نے ایک ولاگ میں بتایا تھا نا کہ میرے پاس کافی سارے مرغی مرغے ہیں، اگر کسی کو چاہیے تو میرے کو نا DM کر دو، میں دے دوں گا ایک دو، کیونکہ انہوں نے نا مطلب کتنا مطلب حالت خراب کر دیا ہے۔ میرے پاس ہے کچھ، تو ابھی راسک بھائی بول رہا ہے کہ میرے پاس بھی ہے گھر میں، تو آپ میرے کو اپنا دے دو، میں آپ کو وٕچھِو مسلہٕ کیٛاہ چھُ۔ أمِس چھِ کۄکَر ہے، کۄکَر۔ وَنان، یِم چھِ کۄکَر ولاگَر۔ لُکھ ہا کران ٹَسنہٕ یار۔ نہیں، میں نے ایک ولاگ میں بتایا تھا، میں نے دکھایا بھی تھا۔ اَتھ منٛز چھُنہٕ کِہیٖنۍ، اَسہِ چھِ کٲشِر، منٛدچھُن چھُنہٕ کِہیٖنۍ۔ تو أمِس چھِ کۄکرِ گَرِ۔ یِمن چھِ کۄکرِ، اَسہِ تہِ چھِ کۄکرِ، اَسہِ چھِ کَرٕنۍ ایٚکٕسچینٛج۔ تو ابھی راسک بھائی بول رہا ہے نا کہ میرے کو ایک چاہیے، میں نے بولا ٹھیک ہے۔ تو بھائی، مجھے پہلے ایک مرغی دو یار۔ یہِ نی میٛٲنۍ کۄکَر، أمِس دِمہٕ بہٕ پَنٕنۍ کۄکَر۔ آز چھِ اَسہِ کَرٕنۍ کۄکَر ایٚکٕسچینٛج۔ اَسہِ چھِ گَرِ کۄکَر اَکھ، سُہ چھِ کٲشِر کۄکَر۔ یِمن چھِ کۄکَر، تِم چھِ بایلَر کۄکَر۔ تو یہِ چھُ وَنان، "ژٕ دِ مےٚ کٲشُر کۄکَر، بہٕ دِمَے بایلَر کۄکَر۔" کٔٹ ما رَچھان؟ مےٚ گژھِ سُنت رَچھِنۍ، ژےٚ چھےٚ پَے تہِ۔ بِلکُل صحیح۔ کٔٹ رَچھِنۍ چھِ سُنت۔ کینٛہہ چھِ وَنان کورِ تہِ کٔٹ۔ وَلہ چھِ واریاہ وَنان کورِ تہِ کٔٹ۔ بہٕ گوس بڈگام اَکہِ پھِرِ، تَتہِ وٕچھ مےٚ یارٕ سُنٛد، تو تِم چھِ وَنان کورِ کٔٹ، ہاں؟ ہے، ژٕ کَم منٛدچھان کۄکَر رَٹا رَٹا؟ یہِ چھُنہ بہٕ چھُسے منٛدچھان۔ اَہَن ہے، تُل کۄکَر۔ تو بھائی، کۄکَر کَتہِ چھِ؟ کۄکَر چھِ ییٚتہِ، ہاں؟ یہِ چھُ وَنان بہٕ چھُسے منٛدچھان۔ اَتھ منٛز کیٛاہ منٛدچھُن چھُ یار؟ او بھائی۔ دیکھ رہے ہو؟ تۄہہِ منٛز کُس یی سون؟ اس کے لیے ہم لائیں گے نا وائف یار۔ یہِ چھُ رنٛگ پوٗت، یہِ چھُ رنٛگ پوٗت۔ احسان بھاین گَرِکۍ چھِ وَنان، "ژٕ نِکھ یِم سٲری کۄکَر۔" کُس ہِش نِمُن؟ ہُہ چھُ ہُہ کیٛاہ؟ وٲے، بھائی، وہی ہے نا۔ یہِ چھُ بیٚہوان ژوٗرِ۔ ژےٚ چھُے آز مےٚ سۭتۍ یُن۔ کون سی؟ یِم ہا چھِ ترٛےٚ۔ یہ چھوٹی ہے یار۔ یِہوٚے چھُنا، یہِ چھِ تازٕ یار۔ نہ، مجھے بڑی چاہیے۔ پَتہٕ دَپَکھ یار، تَوَے چھُنا وَنان۔ نہ، مجھے بڑی چاہیے۔ ییٚمِس چھُنہٕ یِوان وَندَے بوٚڑ کۄکَر دِنَس۔ مجھے بڑی چاہیے یار۔ یہِ پھسیو کۄپٲٹھۍ؟ یہِ دِیہِ مےٚ لۄکٕٹ کۄکَر۔ نہ، بہٕ چھُس وَنان، سُہ چھِ لۄکٕٹ، اَمہِ موٗجوٗب سُہ ترٛٲیِو ٹھوٗل واریاہ۔ أکسٕے۔ یہ ہے؟ ہاں۔ یِہوٚے نِمو نا تیٚلہِ۔ پَگاہ کَر رَٹو یہِ۔ وَلہ۔ یِہوٚے چھا مےٚ نِنۍ؟ یا چھِ نٔیِس مکانَس منٛز ٲسمٕژ؟ رَٹنو؟ کر تھَپھ۔ کۄکَر آز ژٔج یا ژَلہِ دارِ کِنۍ۔ پکڑو، پکڑو، پکڑو۔ تھپا، تھپا، ہاے۔ نفر چھُنہٕ کۄکرٕے پوشِنی۔ او، ماشاء اللہ۔ پھل چھُ اَسہِ نٔنۍ کھیوٚمُت زبردست۔ پھل چھُنا کھیوٚمُت؟ بایکہِ پٮ۪ٹھ نِمہٕ نا بہٕ؟ یہِ کۄکَر چھِ مےٚ نِنۍ، یہِ کۄکَر۔ احسان بھائی، یہِ کۄکَر چھِ مےٚ نِنۍ۔ اَتہِ کیٛاہ چھِ ژےٚ ضوٚرَتھ اَتہِ؟ أسی کۄکَر گژھِ آسٕنۍ۔ ایسی؟ ژےٚ کھسہِ نَے زٕ تِم۔ زٕ ہا؟ نہ، ییٖژ بٔڑ کَتہِ آسہِ؟ کٲشُر چھِ آسان لۄکٕٹ۔ یہِ چھِ بایلَر، بایلَرَس منٛز چھِ آسان تیوٗت ویلیوٗ۔ کٲشُر گوٚو کَم۔ بھائی، چلو نکلتے ہیں۔ ژٕ ترٛٲیِتھ کۄکَر سٲری یَلہٕ، تِم ژانَن گۄڈٕ اَندَر یَلہٕ۔ سٲری کۄکَر۔ چلو بھائی۔ یہ دیکھو بھائی۔ ڈٲلۍ، احسان بھائی نے دِژٕکھ مےٚ ڈٲلۍ۔ احسان بھائی۔ وَن ژٕ یارا، ہے۔ کۄکَر آیہِ منٛز باغ۔ وۄنۍ یِم وٕچھن وَنان کٲشُر بوے چھُ پَکناوان کۄکَر۔ کٲشُر بوے چھُ پَکناوان کۄکَر یار۔ بھائی لوگ، وٕنکیٚنَس چھِ اَسہِ بایکہِ پٮ۪ٹھ، کۄکَر چھِ منٛز باغ۔ یہِ گوٚو بیٛاکھ بوے اَسہِ سۭتۍ، ژٕ کیٛاہ چھِ جِگر ناو؟ فیصل بھائی۔ گَرٕ وٲتۍ أسۍ، کۄکَر ترٛوو اَسہِ یَلہٕ۔ او، أمۍ دِژ اورٕ بایلَر کۄکَر۔ یا درٛاے واپَس، ہے؟ یا درٛاے شاید واپَس۔ ہاں؟ ژےٚ کُس ہِش کۄکَر چھِ ضوٚرَتھ؟ یُس اَتھَس منٛز۔ تو اے سنا، چٲنۍ کۄکر ٲس نہٕ ٹۄنٛگ ٹۄنٛگ لاگان کِہیٖنۍ، یہ آپ دیکھ سکتے ہو۔ اَتھس منٛز نِیٖزِن، یہِ چھِنہٕ ٹۄنٛگ ٹۄنٛگ کران۔ أمِس تھاوکھ نا ییٚتٮ۪تھ، ٲسَس تھاوَس نا تھپھ ییٚتٮ۪تھ، بہٕ ہاوَے نا کِتھ پٲٹھۍ، ٲسَس تھاوَس کِتھ پٲٹھۍ تھپھ۔ بس، وۄنۍ گوٚوُس ٹھیٖک گۄڈٕ۔ اَبا، کھَس ژٕ منٛز باگ۔ کھَس ژٕ منٛز، کھَس ژٕ منٛز۔ نہ، نہ، یہِ ہسا چھِ پٔتۍ کِنۍ یہِ، مےٚ چھِنہٕ باسان ژٕ منٛزَس، ژٕ چھِ منٛزَس ٹھیٖک۔ أمِس ہا گٔے، اَتھ ہا چھِ پٔتۍ کِنۍ تھوڑا وۄکھ، تَوَے۔ کھَس ژٕ منٛزَس، بیٚہہ ژٕ منٛزَس۔ پوٚز یہِ پوٚز۔ یوکُن ہاو نہٕ، اے۔ کۄکر ہاو نہٕ یوکُن، اے۔ یوکُن ہاو نہٕ، اے۔ کۄکر رایڈر، اے۔ کۄکر رایڈر۔ یہِ چھُ کۄکر رایڈر۔ چلو ٹھیٖک ہا گوٚو۔ ہور چھُنہ پتہٕ گژھُن۔ چلو ٹھیٖک۔ وٕنکیٚنَس چھُس بہٕ گرِ، بتہٕ کھٮ۪نُک ٹایم چھُ۔ بہٕ کھٮ۪مو بتہٕ، چوٗنٛکہِ تۄہہِ چھُو پَے، بتہٕ چھِ شیران گرِ موج یا بیٚنہِ۔ گرِ چھِنہٕ آز موج تہِ کُنی، بیٚنہِ تہِ چھِنہٕ کُنی۔ تو آز چھُ مےٚ بتہٕ پانے کڑُن۔ ہمیشہ گژھِ پننِس مٲلِس ماجہِ ریسپیکٹ کرُن، یعنی پننِس مٲلِس ماجہِ ہُنٛد مانُن۔ زانٛہہ گژھِ نہٕ پننِس مٲلِس ماجہِ سۭتۍ بڑِ ہٹہِ کتھ کرٕنۍ۔ تِم ونن کینٛہہ، تتھ دِمو أسۍ تٔمِس بڑِ ہٹہِ جواب۔ زٕہٕنۍ گژھِ نہٕ تہِ کرُن، کیازِ کہِ اگر کانٛہہ انسان پننِس مٲلِس یا ماجہِ ہُنٛد دِل دُکھایہِ، تٔمِس انسانس اَنہِ نہٕ پرزٕ اَتھِ۔ یعنی سُہ گژھِ یتھ دُنیاہس پٮ۪ٹھ تہِ ناکام، زٕہٕنۍ گژھِ نہٕ کامیاب، آخرتس منٛز گوٚو ٲسۍتھٕے ناکام۔ آز چھِنہٕ مٔمی گرِ کِہیٖنۍ، آز چھِ پانے آملیٹ تہِ بناوُن، آز چھِ بتہٕ تہِ پانے کڑُن۔ آز چھِنہٕ مٔمی گرِ کِہیٖنۍ، آز پیوٚو سورُے کینٛہہ پانے رنُن۔ تو آملیٹ تہِ بنوو مےٚ۔ او بھائی، خبر مےٚ تَگیٛا آملیٹ بناوُن۔ اوہ، اوہ، کرٛاٹھ اکھ اوس یار۔ بتہٕ تہٕ سیُن رنُن چھُ مےٚ برونٛہے ہیٚچھُن، کیازِ کہِ خانٛدر کٔرِتھ زن ٲس مےٚ وایف وۄکھ۔ تو پتہٕ چھُنہ مےٚ سورُے کینٛہہ پانے رنُن، اس لیے چھُس بہٕ ہیٚچھان۔ او ماشاء اللہ، جان میری تجھے میں کھاؤں گا۔ مرژٕوانٛگُن یی نہٕ مےٚ یِتھ پٲٹھۍ کھٮ۪نہٕ تہِ، کیازِ کہِ یہِ آسہِ تھوڑا ژوٚک، تو بہٕ کَڑٕ اَتھ یہِ بیول منٛز نٮ۪بر۔ وۄنۍ یی اَتھ مَزٕ کھٮ۪نَس۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تو جی گائز، آج کا ولاگ نا یہی اینڈ کرتے ہیں۔ I hope آپ لوگوں کو آج کا ولاگ پسند آیا ہوگا۔ اگر آزُک ولاگ پسند آو، میون FB page کٔرزیو فالو، یوٹیوب چینل کٔرزیو ضروٗر سبسکرائب، تاکہِ تُہۍ روٗزِو میانہِ سوشل میڈیا فیملی سۭتۍ جُڑِتھ۔ ولاگس منٛز چھُس بہٕ منٛزے جوک تہِ ماران، صرف انٹرٹینمنٹ خٲطرٕ۔ میٲنۍ آڈینس گژھِ نہٕ زیادٕ بور ولاگس منٛز کینٛہہ، سُہ نیٖزیو نہٕ زیادٕ سیریس کینٛہہ۔ باقی اللہ حافظ۔